نوٗرانی علیہ سُنٛد یہِ کلام اکھ چھُ نۄم دَپان اَسہِ بوزنٲیِو۔ کیٛاہ کلام؟ وَنوُن سۭتۍ۔ وَنوُن سۭتۍ چھُہ لگہِ ایٖمانس، پننہِ کھۄتہٕ زانُن بیٛاکھٕے چھُ جان۔ مائی الیون سرکل پہ فرسٹ پرائز۔ وۄنۍ وٕچھو أسۍ کلامِ شیخ العالم شیخ محی الدین نورانی رحمتہ اللہ علیہ کیٛاہ چھِ وَنان۔ مطلب، کِتھ پٲٹھۍ یی اَسہِ سمجھ أمۍ سُنٛد وَنُن کیٛاہ چھُ۔ گۄڈٕنیتھٕے وٕچھو، یہِ چھُہ کیٛاہ ووٚن أمِس، چھُہ لگہِ ایٖمانس۔ مطلب، ییٚلہِ أسۍ نظر دِمو پننِس أنٛدِس پٔکِس، مگر اَمہِ برونٛٹھ چھُ اَسہِ گۄڈٕ سَنُن، پننِسٕے گرس منٛز چھُ کانٛہہ بٲژ آسان اَسہِ، مطلب، یُس زَن اَپُز چھُ وَنان۔ أسۍ چھِ کران أمِس کوٗشِش، ہے، یہِ گوٚژھ پوٚز وَنُن۔ برونٛٹھ کَنہِ تہِ چھِ أمِس وَنان، أسۍ دَپان چھِس، ہے، ژٕ چھُکھ اَپُز وَنان۔ یہِ اَپُز گوٚژھ نہٕ یہِ وَنُن کینٛہہ۔ سٲنۍ کوٗشِش چھِ یہِ، أمِس گوٚژھ اَسہِ یہِ گوٚژھ أمِس مَشُن۔ یہِ گوٚژھ نہٕ یہِ دۄہراوُن دوٚیمہِ لَٹہِ بیٚیہِ کینٛہہ۔ یا کانٛہہ چھُ کُنہِ جایہِ کٲم کران، یہِ چھُ لیٹ واتان کامہِ پٮ۪ٹھ۔ پَتہٕ چھِ أمِس أسۍ دَپان، دَپان چھِس، ہے، یہِ چھُ اَسہِ ذہنَس منٛز روزان، ہے، یہِ چھُ لیٹ یِوان، یہِ چھُ لیٹ یِوان۔ اَسہِ چھُ روزان یہِ پنٛنِس ذہنَس منٛز، اگر ذہن ہُمِس چھُ آوُر، مگر یہِ چھِ أسۍ پَنُن ذہن تہِ کران آوُر۔ وۄنۍ یوٗتاہ أسۍ برونٛٹھ أمِس ڈیلی وَنو یہِ، ہے، ژٕ چھُکھ لیٹ یِوان، ژٕ چھُکھ لیٹ یِوان، ژٕ چھُکھ لیٹ یِوان، مگر یہِ ژَلہِ نہٕ أمِس اَمہِ سۭتۍ کینٛہہ، یہِ لیٹ یُن۔ مطلب، یہِ کِتھ پٲٹھۍ چھُ وَنان شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ چھُ، ہسا لگی ژےٚ ایٖمانَس۔ یہِ کِتھ پٲٹھۍ سَمجھو وۄنۍ أسۍ؟ مطلب، وۄنۍ وٕچھو گۄڈٕنٮ۪تھ أسۍ یُس یہِ اَپُز چھُ وَنان، أسۍ کَران چھِ کوٗشِش، ہے، یہِ گوٚژھ نہٕ یہِ اَپُز وَنُن کینٛہہ۔ وۄنۍ چھِ أمِس برونٛٹھ کَنہِ أسۍ وَنان، دَپو أمِس، ہے، تَلہ مَہ آس یہِ اَپُز وَنان، ژٕ کیٛازِ چھُکھ یہِ اَپُز وَنان، ژےٚ کیٛاہ گوٚوُے اَتھ لایق، اَپُز چھُکھ ژٕ وَنان؟ نہ، یہِ نہ سا چھُنہٕ ٹھیٖک گژھان، اَتٮ۪ن چھُو تۄہہِ لَگان چھُو۔ تۄہہِ چھو یِژھ کٲم کَرٕنۍ کہِ اگر یہِ اَپُز وَنان چھُ، یہِ چھو تۄہہِ پَتہ، اگر یہِ اورٕ آو، اَندَر ژاو، أمِس چھُ وۄنۍ کینٛہہ وَنُن، یہِ وَنہِ بیٚیہِ۔ اَپُز چھِ پَتہ، مگر أمِس چھُنہٕ یہِ وَنُن کینٛہہ، أمِس چھُ خیال تھاوُن صرف یہِ کیٛاہ چھُ وَنان۔ مگر پانَس منٛز چھُ سونٛچُن اِنسانَس، پنٛنِس پانَس منٛز چھُ سونٛچُن یُتھ کہِ أمِس گوٚژھ یہِ ژَلُن۔ وۄنۍ اگر گۄڈٕنٮ۪تھٕے وٕچھو، أمِس ہسا چھُ اَمہِ سۭتۍ پرٛابلِم گژھان سانہِ وَننہٕ سۭتۍ۔ مطلب، أمِس چھِ أسۍ دَپان، دَپان چھِ، "ہے، ژٕ چھُکھ اَپُز وَنان"، چھِنہ وَنان؟ أسۍ چھِ دَپان، أمِس چھِ پرٛابلِم گژھان۔ تَمہِ کھۄتہٕ برونٛٹھ چھِ اَسہِ پانَس گژھان۔ سۄ کِتھ پٲٹھۍ چھِ اَسہِ گژھان؟ سۄ چھِ گژھان اَمہِ سۭتۍ، أسۍ چھِ روزان أمِس یِم کٲشِر پٲٹھۍ، اگر أمِس یہِ قصوٗر چھُ کانٛہہ، یہِ چھِ أسۍ أمِس نٮ۪بر کَڑنہٕ موٗجوٗب أمِس وَنان، "ہے، ژٕ چھُکھ اَپُز وَنان، یہِ وَنان۔" مگر اَمہِ وَننہٕ سۭتۍ اَندِ نہٕ أمِس۔ نہ، گۄڈٕ چھِ أسۍ کوٗشِش کَرٕنۍ پنٛنِسٕے پانَس منٛز، أمِس چھُنہٕ گۄڈَے وَننُے، "ژٕ چھُکھ اَپُز وَنان۔" أمِس چھُ اَسہِ یہِ وَنُن، اَمہِ خٲطرٕ چھُ اَسہِ پانہٕ گژھُن تیار کہِ یہِ گوٚژھ یہِ ترٛاوُن۔ اگر أسۍ یہِ وَنو، یہِ گوٚژھ یہِ ترٛاوُن، یا مطلب مےٚ چھُ پانَس یہِ، اگر چھُ یہِ أمِس یہِ پانَس، أسۍ چھِ اَمیُک یہِ، أمۍ سُنٛد حِصہٕ اَکھ تُلان بَران پانَس منٛز۔ ہے، أمِس گوٚژھ اَمہِ سۭتۍ گژھٕنۍ کٔمی، مگر أمِس چھُنہٕ کٔمی گژھان اَمہِ سۭتۍ، بلکہِ چھِ اَسہِ پانَس منٛز تہِ أمۍ سُنٛد یہِ، یُس یہِ روی کران، یہِ چھُ اَسہِ پانَس منٛز تہِ گژھان عٲیِد۔ یہِ چھا کَتھ کِنہٕ نہٕ؟ صحیح۔ چھُنہ گژھان پانَس منٛز تہِ؟ کیٛازِ، أمِس کیٛازِ چھِ أسۍ یہِ وَنان وٲلۍ تہِ، مگر أمِس چھُنہٕ وَنُن کینٛہہ۔ کوٗشِش کَرٕنۍ اِنسانَس پانَس منٛز یہِ سَمجھٕنۍ کہِ یہِ تہِ گوٚژھ، مان ژٕ، یہِ چھُ أمِس اَکہِ قٕسمُک دَو واتان۔ اگر نہٕ یہِ پانَس پٮ۪ٹھ یہِ عٲیِد کَرِ کینٛہہ، دَپہِ ہا، "یہِ چھُ اَپُز وَنان"، اَتھ وَنان چھُ یہِ پانَس۔ مگر أمِس چھُنہٕ وَنُن یہِ برونٛٹھ کَنہِ کینٛہہ، "ژٕ چھُکھ اَپُز وَنان، ژٕ چھُکھ یہِ کَران۔" مگر پنٛنہِ جایہِ گژھِ نہٕ یہِ محسوٗس تہِ کَرُن کینٛہہ، یہِ چھُ اَپُز وَنان۔ گوٚو، أمۍ سُنٛد قصوٗر چھُ کھَسان پانَس تہِ، پانَس منٛز تہِ أڑہَن۔ پَتہٕ چھِ أمِس پانَس یہِ واپَس وَنان۔ اگر چھِ خطا أمِس، مگر أمِس وَنَن وٲلِس تہِ چھُ خطا۔ یہِ کیٛازِ چھُ أمِس بار بار وَنان، "برونٛٹھ کَنہِ چھُکھ اَپُز وَنان ژٕ"؟ یہِ گژھِ نہٕ أمِس وَنُن برونٛٹھ کَنہِ۔ نہ، یہِ گژھِ پانہٕ جایہِ یہِ سونٛچُن کہِ أمِس گوٚژھ یہِ ژَلُن۔ یِتھَے پٲٹھۍ چھُ کانٛہہ لیٹ یِوان کامہِ، یہِ آو لیٹ۔ یہِ چھُ دۄہے تہِ چھِ وَنان أمِس، ہے، یہِ چھُ لیٹ یِوان، یہِ چھُ لیٹ یِوان، یہِ چھُ لیٹ یِوان۔ لیٹ یُس یِوان چھُ، مطلب، کُنہِ کامہِ پٮ۪ٹھ ووت، یہِ چھُ لیٹ یِوان۔ أمِس چھِ نَتہٕ پَتہ، بہٕ گوٚژھُس سُلہِ واتُن کامہِ پٮ۪ٹھ۔ مگر أمِس چھُ یہِ چھُ عٲدی گوٚمُت اَمیُک۔ یہِ چھُ پَکناوان یہِ۔ أمِس تہِ چھُنہٕ یہِ وَنُن کینٛہہ، ژٕ چھُکھ لیٹ یِوان۔ نہ، اَتھ بارَس چھُ أمِس منٛز یہِ وَنُن، پنٛنِس پانَس منٛز، نہ، أمِس گژھِ سُل گژھُن۔ أمِس گژھِ سُل گژھٕنۍ۔ أمۍ سُنٛد چھُنہٕ یہِ بور پانَس پٮ۪ٹھ تُلُن کینٛہہ۔ کَلَس پٮ۪ٹھ کینٛہہ، نہ۔ أمۍ سُنٛد بور، أمِس وَنو، "ؤلۍ تو، ؤلۍ تو"، اَتہِ چھُنہٕ پانسٕے گژھان۔ اِنسان چھُ پان گژھان پریشان۔ ییٚمہِ ساتہٕ یہِ پان پریشان گوٚو، یہِ چھُ أمۍ سُنٛد أڑہَن تُلان بور۔ چھُنہ تُلان؟ گوٚو، ہُمۍ سُنٛد نۄقصان چھُ أمِس تہِ واتان۔ گوٚو، یہِ تہِ چھُ چھوٗے اَکھ۔ اَتھ چھِ نیران واریاہ معنی أمۍ سٕنٛزِ کَتھِ، اَتھ چھُنہٕ شُمارٕے، اَتھ کۭتیاہ معنی نیران اَتھ چھُوَس۔ وَنہٕ وَنہٕ سۭتۍ چھوٗ لَگہِ ایٖمانَس، پنٛنہِ کھۄتہٕ زانُن بیٛاکھٕے چھُ جان۔ وۄنۍ چھُ یہِ کینٛہہ زانان۔ مطلب، اِنسان چھُ کینٛہہ زانان، دَپان، ہے، وۄنۍ ہسا، مطلب، مےٚ لٔج حرفَن ژورَن ہٕنٛز پَتہ، مےٚ لٔج کُنِچ پَتہ۔ پَتہٕ آو أمِس نِش وۄنۍ نفرا اورٕ۔ تہٕ أمِس تہِ کَتہِ چھُ وۄنۍ پَتہ، أمِس منٛز کیٛاہ چھُ؟ کِنہٕ چھَس پَتہ کینٛہہ؟ أمِس چھَنہٕ یہِ تہِ پَتہ۔ یہِ زانہِ، بٔلکہِ زَن یہِ اَہَنٛدِ کھۄتہٕ زیادٕ اوس زانان۔ مگر چھُ کَران أمِس کوٗشِش، یہِ چھُ أمِس وَنان، ہے، أمِس چھا کُنِچ پَتہ؟ أمِس چھُنہٕ کُنِچ پَتہ کینٛہہ۔ گوٚو تیٚلہِ چھُ یہِ پنٛنِس پانَس بیٚیہِ چھوٗ دِوان۔ چھُنہ اَتٮ۪ن تہِ وَنان؟ نہ، یہِ گوٚژھ وَنُن، یہِ اَکھ دۄہ اوس سُہ، ییٚمہِ ساتہٕ مےٚ تہِ ٲس نہٕ کُنِچ پَتہ۔ بہٕ تہِ زانہٕ ہا نہٕ یہِ کینٛہہ، الف کیٛاہ گوٚو، بے کیٛاہ گوٚو۔ اَمہِ سۭتۍ تَرِ أمِس فِکرِ، یکدم یی پنٛنٮ۪ن ہوشَن منٛز، حواسَن منٛز۔ یہِ گژھِ أمِس قدٕر کَرُن، اگر أمِس فِکرِ تہِ تَرِ، ییٚلہِ یہِ تیُتھ آسہِ۔ تیُتھ آسہِ اِنسان، پَتہٕ وٕچھ أمۍ سٕنٛدِ پَکنہٕ تَلَے، أمۍ سٕنٛزِ کَتھِ تَلَے تَرِ أمِس فِکرِ، ہے، أمِس نہ چھُنہٕ تیُتھ سَمٕجھ کینٛہہ۔ تہٕ مگر پَتہٕ گژھِ نہٕ تیٚلہِ أمِس یہِ تَمہِ طریٖقُک یہِ وَنُن کینٛہہ، أمِس چھُنہٕ کُنِچ خبرٕے، یہِ چھُنہٕ زاننٕے کینٛہہ۔ لوٚگُس اَتٮ۪ن تہِ چھوٗ۔ گوٚوُس لیٹ کانٛہہ تہٕ لوٚگُس اَتٮ۪ن تہِ چھوٗ۔ وٕچھُن کٲنٛسہِ کیٛاہ کوتٲہی، أمِس چھُ یہِ، اگر أمِس برونٛٹھ کَنہِ وَنہِ تہٕ وَنہِ۔ مطلب، کٲنٛسہِ چھِ کینٛہہ غلطی۔ اِنسانَس چھِ ہَتہٕ بَز غلطی آسان۔ پَتہٕ اگر أمِس کانٛہہ وٕچھِ، یُس أمِس یہِ وٕچھَن وول چھُ وٕچھان، أمِس وٕچھان، أمِس چھِ، یہِ چھُ یِتھ پٲٹھۍ کَران غلط، یہِ چھُ کَران یِتھ پٲٹھۍ کَران غلط، یہِ چھُ کَران یِتھ پٲٹھۍ غلط۔ گوٚو، یہِ چھُ غلطَس دھیان تھٲیِتھ۔ یہِ ما چھُ اَصلَس دھیان تھٲیِتھ؟ یہِ چھُ بیٚیہِ سٕنٛدِس غلطَس وٕچھان۔ یہِ چھُ پنٛنہِ جایہِ دَپان، ہے، ہُپٲرۍ چھُ یہِ پنٛنہِ جایہِ دَپان، ہے، بہٕ چھُس واریاہ، مےٚ چھُ واریاہ تھزر۔ چھُنہ کانٛہہ دِوان؟ مگر یہِ کَتھ چھُ وٕچھان؟ ییٚلہِ یہِ وٕچھان چھُ، یہِ چھُ بیٚیہِ سٕنٛدِس غلطَس۔ پَتہٕ چھُ یہِ بیٚیِس وَنان، ہے، سُہ چھُ یِتھ پٲٹھۍ کَران غلط، سُہ چھُ یِتھ پٲٹھۍ کَران غلط، سُہ چھُ یِتھ پٲٹھۍ کَران غلط، سُہ چھُ یِتھ پٲٹھۍ۔ ییٚمہِ ساتہٕ یہِ وَنان چھُ روزان، أمۍ سٕنٛز یِم غلطی چھِ روزان گٔنٛزراوان، أمِس چھُ چھوٗ لَگان اَمہِ ساتہٕ تہِ ایٖمان۔ یہِ گژھِ نہٕ یہِ وَنُن تہِ کُنہِ جایہِ، مطلب، کٲنٛسہِ وٕچھُن، یہِ گژھِ نہٕ وَنُن تہِ، یا یہِ گژھِ نہٕ پنٛنِس پانَس پٮ۪ٹھ تہِ محسوٗس کَرُن، بیٚیِس وَنہِ وۄنۍ، پنٛنِس پانَس پٮ۪ٹھ تہِ گژھِ نہٕ محسوٗس کَرُن، یہِ چھُ غلط۔ نہ، یہِ گژھِ نہٕ یہِ سونٛچُن، دَپہِ، ہے، یہِ چھُ أمِس پَنُن، اَتھ کیٛاہ، مےٚ کیٛاہ چھُ اَتھ سۭتۍ سَنُن؟ أمِس چھُ یہِ پَنُن۔ مگر اگر یہِ دِلَس منٛز خیال کَرِ، نہ، أمِس گوٚژھ یہِ ژَلُن، أمِس گوٚژھ نہٕ یہِ روزُن، أمِس گوٚژھ نہٕ یہِ روزُن کینٛہہ۔ مگر پانَس پٮ۪ٹھ گژھِ نہٕ یہِ عٲیِد کَرُن یہِ کینٛہہ۔ أمۍ سٕنٛز یِم غلطی۔ کھولُن نہٕ پانَس قصوٗر۔ أمۍ سُنٛد غلط چھُکاوُن، أمۍ سُنٛد وَنُن، زِ أمِس چھِ غلطی، مطلب، گَرَس منٛزٕے ٲسۍ تَن کانٛہہ بٲژ۔ گوٚو أمِس چھُ پانَس لَگان اَتھ ایٖمانَس چھُو۔ نہ کہِ یہِ گژھِ نہٕ أمۍ سٕنٛز یہِ محسوٗس یہِ غلطی، اَدٕ أمِس چھُ پانَس کیٛاہ چھُس۔ غلط چھا، ٹھیٖک چھا، یہِ چھُ أمِس پانَس۔ مگر أمِس گوٚژھ نہٕ یہِ روزُن کینٛہہ، أمِس گٔژھ یہِ غلطی ژَلٕنۍ۔ اگر أمِس أمۍ زیٚوِ ووٚن، ژٕ چھُکھ غلط، ژٕ ہا چھُکھ یِتھ کٲٹھۍ کَران، یا بیٚیِس ووٚنُن، أمِس ژَلہِ نہٕ یہِ؟ نہ، بلکہِ لارِ أمِس بیٚیہِ اَمہِ منٛز أڑہَن پانَس۔ چھِ أمِس یہِ پرٛابلِم گژھان۔ شیخ العالمہٕ سُنٛد اَتھ کَتھِ معنی۔ کٲشِر پٲٹھۍ، یہِ گژھِ نہٕ روزُن یہِ یِمَن خیالَن منٛز، بیٚیہِ سٕنٛز کوتٲہی گژھِ نہٕ یہِ وٕچھنُے، نہ گژھِ یِم گٔنٛزراونہِ۔ اگر یہِ وٕچھِ تہِ، وٕچھِتھ تہِ گژھِ نہٕ یہِ وَنُن کینٛہہ، أمِس ہسا چھُ، یہِ ہسا چھُ غلط، یا ییٚمہِ طریٖقہٕ چھُ یہِ کَران، ییٚمہِ طریٖقہٕ چھُ یہِ کَران۔ یہِ گژھِ نہٕ یہِ کَتھٕے کَرُن، نہ گژھِ یہِ أنٛدرٕ سونٛچُن یہِ۔ صرف گژھِ اَندرٕ یہِ أمِس یُتُے یکدم یُن خیال کہِ نہ، أمِس چھُ یہِ پانَس پانَس، مےٚ کیٛاہ چھُ اَتھ سۭتۍ؟ یہِ چھُ أمِس پان، مےٚ کیٛاہ چھُ اَتھ؟ وۄنۍ وَن ییٚمِس ہے یہِ چھُ غلط وَنان، ہے ہُہ چھُ کَران، یہِ چھُ کَران۔ گوٚو وَنہٕ وَن۔ گوٚو نا، یہِ چھُنہ وَنہٕ وَن۔ یہِ چھُ وٕچھُن کینٛہہ أمِس دٔلیٖل، لوگُن بیٚیِس وَنُن۔ وٕچھُن أمِس کینٛہہ دٔلیٖل، لوگُن بیٚیِس وَنُن۔ وٕچھُن أمِس کینٛہہ دٔلیٖل، لوگُن بیٚیِس وَنُن۔ گوٚو نا وَنہٕ وَن۔ یِہوٚے چھُ وَنہٕ وَن۔ وَنہٕ وَن سۭتۍ چھُ لَگہِ ایٖمانَس، پنٛنہِ کھۄتہٕ زانُن بیٛاکھٕے چھُ جان۔ مثلاً، ییٚلہِ أسۍ وٕچھو وۄنۍ یَپٲرۍ دِمو أسۍ نظر شیخ العالمہٕ سٕنٛدِس اَتھ کلامَس، ییٚمہِ ساتہٕ خۄداوند کریٖمَن أسۍ پٲدٕ کٔرۍ، أکِس ساعتَس منٛز یِن پٲدٕ کٔرِتھ، مگر تٔمۍ تھٲوا کٲنٛسہِ کینٛہہ فرقہ، تَتہِ روٗزا کٲنٛسہِ کینٛہہ کٔمی؟ تٔمۍ بَنوو ہر کانٛہہ اِنسان رُت، بَنان نا؟ یِتھ کٔنۍ مٲلِس ماجہِ أکِس بَچہِ چھِ، ژور چھِ، پانٛژھ چھِ، زٕ چھِ کٲنٛسہِ، مگر أمِس کۭتیاہ چھِ یِم ٹٲٹھۍ آسان؟ زٕرناونٕے چھِنہٕ یِمَن بَچَن ہُنٛد۔ یِتھَے پٲٹھۍ چھِ أسۍ تہِ خۄداے سُنٛد عیالٕے۔ أسۍ تہِ چھِ عام۔ خۄداے سُنٛد عیال چھِ أسۍ سٲری۔ مگر خۄداے بَنایہِ اَسہِ غلط۔ کِتھ پٲٹھۍ بَنایہِ؟ ییٚمہِ ساتہٕ آدم بَنووُن، آدمَس منٛز کیٛاہ؟ آدمَس ٲس نہٕ حرکتٕے کُنہِ۔ مگر ییٚمہِ ساتہٕ أمۍ پَنُن نوٗر أمِس پَتہٕ آدمَس منٛز بوٚر، أمِس آیہِ حرکت۔ وۄنۍ کیٛاہ چھُ تیٚلہِ اِنسان، یہِ کَپٲرۍ چھُ کَم پاے؟ کُنٮ۪تھ چھے کَم پاے۔ گوٚو خۄدایَن چھِ أمِس ہر کانٛہہ فیسلٹی دِژمٕژ، ہر کانٛہہ چیٖز دیُتمُت، ہر کانٛہہ طاقت دیُتمُت، ہر کانٛہہ علم دیُتمُت، ہر کانٛہہ ہُنر دِژمٕژ۔ پرگی چھِنہٕ أمِس کُنی چیٖزَس۔ مگر سَنُن تہِ گژھِ یہِ پنٛنِس پانَس کُن۔ نَتہٕ ہا یہِ یِتھ پٲٹھۍ ہُکُن چھُ ہاوان بیٚیِس اوٚنٛگجہِ سۭتی۔ پنٛنِس پانَس کُن چھُنہٕ اوٚنٛگُج نِوان یِتھ کٔنۍ زانٛہہ۔ یہِ چھُ ہاوان بیٚیِس کُن۔ کٲشِر پٲٹھۍ یِتھ کٲٹھۍ تیوٗر چھُ کران، میاں، میاں، یوٚتام یہِ میاں، میاں چھُ کران، میاں، میاں چھُ گوٚو، بٕے چھُس، بٕے چھُس۔ پتہٕ ییٚلہِ أمِس پُج یِوان چھُ، پُج چھُ أمِس لاگان شاکھ، میاں چھُ مۄکلان أتھی۔ اَتہِ چھا میاں روزان پتہٕ؟ یہِ میاں، میاں چھُنہٕ أمِس کرُن۔ کٲشِر پٲٹھۍ، أمِس چھُ پننہِ کھۄتہٕ زانٕنۍ سٲری رٕتۍ۔ مگر گۄڈٕ چھِ أمِس پننِس پانَس منٛز گۄڈٕ صلٲحیتہ کینٛہہ گژھِ أمِس آسُن پانَس۔ یہِ أمِس پانَس کینٛہہ آسُن اَمہِ منٛز سَمجھمُت تیٚلہِ خۄدا کیٛاہ چھُ، خۄدایَن کیٛاہ بَنٲو یہِ کاینات، خۄدایَن کیٛاہ بَنٲو یہِ ذُریات، خۄدایَن کیٛاہ بَنوو اَتھ منٛز اِنسان، خۄدایَن کیٛاہ بَنوو اَتھ منٛز اِنسان اشرف المخلوقات۔ اشرف المخلوقات کُس چھُ وۄنۍ؟ مطلب، یہِ چھُ تیٚلہِ سٲرسٕے تھوٚد، چھُنہ؟ صحیح۔ یہِ کِتھ پٲٹھۍ کَرِ یہِ طاقت اَنہِ پَتہٕ یہِ کٲنٛسہِ ہٕنٛز یہِ غلطی أنٛزرایہِ، کٲنٛسہِ ہٕنٛز غلطی چُکایہِ، کٲنٛسہِ ہٕنٛز بناوٲنی کَرِ؟ یَتھ زَن شیخ العالم چھُ وَنان، شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ، وَنہٕ وَنہٕ سۭتۍ چھُ لَگہِ ایٖمانَس، مگر پننہِ کھۄتہٕ زانُن ژٕ بیٛاکھٕے چھُ جان۔ ییٚلہِ یہِ پننہِ کھۄتہٕ لاگہِ بیٛاکھ بیٚیِس وٕچھُن رٕژِ نظرِ، تیٚلہِ چھِ تِموٕے أچھو وٕچھان یہِ۔ یُتھ نہٕ أمِس یہِ کانٛہہ محسوٗس گژھِ، پانَس کھسٮ۪س پِنڈار، پانسٕے دَپہِ، بہٕ چھُس۔ نہ، سُہ چھُ۔ ییٚمہِ ساتہٕ سُہ آو، تہٕ أمِس منٛز گژھن یِم خٲمی تیٚلہِ دوٗر۔ یہِ وَناوٲنی روزِ نہٕ أمِس منٛز کینٛہہ۔ مگر گۄڈٕ چھُ أمِس وٕچھُن، اگر أمِس نٮ۪بر یہِ درٛاو، کٲنٛسہِ وَنہِ أمِس کینٛہہ کَتھ، یا کانٛہہ وٕچھ أمۍ جہل کران، جہل کرُن، تیزر کرُن۔ پتہٕ گژھِ أمِس برونٛٹھ کُن، أمِس دَپہِ ہے، یہِ جہل ترٛاو تہٕ۔ سُہ ترٛایہِ؟ نہ، نہ، سُہ ترٛایہِ نہٕ یہِ کینٛہہ۔ مگر اَکھ چھُ أمِس نظر ترٛاوٕنۍ أمِس کُن، ہے، أمِس کیٛاہ دٔلیٖل چھِ، أمِس کیٛازِ چھُ جہالتَس منٛز، یہِ کیٛازِ چھُ یوٗتاہ تیز؟ مگر پانَس منٛز چھُنہٕ أمِس ہیوٚن یہِ کینٛہہ، أمۍ سُنٛد یہِ جہل۔ صرف أمِس پانَس منٛز چھِ کوٗشِش کَرٕنۍ تہِ أمِس گوٚژھ نہٕ یہِ روزُن کینٛہہ۔ اگر یہِ روزِ وَنان، أمِس گوٚژھ نہٕ یہِ روزُن کینٛہہ، تیٚلہِ چھُ، مگر أمۍ سُنٛد گژھِ نہٕ یہِ اَتھ سَنُن کینٛہہ۔ وُنہِ آسہِ کٲنٛسہِ کَتھ وَننَے تہٕ ہُمۍ آسہِ تُلمُت یَپٲرۍ لوگمُت بیٚیِس وَنُن۔ أمۍ تُل ووٚنُن بیٚیِس، ووٚنُن بیٚیِس، ووٚنُن بیٚیِس۔ وَناوٲنی گژھِ أمِس نِش، یہِ گژھِ مۄکلٕنۍ ییٚتہِ۔ وَنان یہِ گژھِ نہٕ روزُن اَتھ سۭتۍ کینٛہہ۔ کیٛازِ؟ گٔنٛزراوِ یہِ لُکہٕ ہٕنٛدۍ ٲب۔ اَمہِ نِش کیٛازِ دی نہٕ یہِ پانَس نظر؟ ساروی کھۄتہٕ بہتر چھُ أمِس پنٛنِس پانَس کُن نظر دِنۍ، پَنُن پان وٕچھُن، پنٛنِس پانَس منٛز کیٛاہ دٔلیٖل چھِ مےٚ۔ بہٕ چھُسا کُنہِ قٲبِل؟ بہٕ کیٛازِ وَنہٕ بیٚیِس؟ تہٕ مگر کیٛازِ چھُنہٕ، یہِ گژھِ وَنُن تہِ پنٛنِس پانَس قٲبِل۔ خۄدا ما بَنایہِ غلط؟ تٔمۍ بَنوو ٹھیٖک سورُے، تٔمۍ بَنوو رُت سورُے۔ یُس تہِ پٲدٕ کوٚرُن، سُہ چھُ رُت۔ پَتہٕ چھِ أمِس پَنٕنۍ اعمال۔ وَلہٕ یہِ کیٛاہ کَرِ؟ یِتھ پٲٹھۍ یہِ کیُتھ وَیہِ ییٚتٮ۪ن تہِ لونہِ۔ کِنہٕ وۄنۍ گژھِ ییٚتٮ۪ن کانٛہہ ژوٗنٛٹھۍ بیول وَونہِ تہٕ سُہ ہیٚکہِ ژوٗنٛٹھۍ کُلی بَنٲیِتھ۔ بیٛاکھ چھُ، تٔمۍ ووٚو ہاکھ۔ پَتہٕ دَپہِ یہِ، اَتھ منٛز نیرِ ہاکہٕ منٛز بدل کینٛہہ، تَتہِ کیٛاہ نیرِ؟ ییٚلہِ أمۍ ہاکہٕ بیول ووٚو، تَتہِ کھسہِ ہاکھٕے۔ أمِس چھُ لونُن تہِ ہاکھٕے۔ بیٛاکھ چھُ دِوان بادام کُلۍ، تٔمِس چھُ پَگاہ بادام والنی۔ یِتھَے کٔنۍ چھِ أمِس وۄنۍ پَننی۔ کانٛہہ چھُ کَرِ غلط، کانٛہہ وَسہِ سۄے، لونہِ کیٛاہ؟ صحیح۔ یِمے چھِ مقصد أمۍ سٕنٛدِس اَتھ أکِس کلامَس منٛز۔ مان ژٕ، بیٚیہِ تہِ کَتہِ ہٮ۪کو أسۍ یہِ یَژھنٲوِتھ، سُہ کَتہِ اَنو أسۍ تیوٗت طاقت، پَتہٕ یَژھناوو، پَتہٕ کَڑو اَتھ واش۔ مطلب یِتھ کٔنۍ چھُ، أمۍ سٕنٛز کَتھ کیٛاہ چھِ؟ اَکَے حرف چھُنہٕ تہٕ وَنہٕ وَن سۭتۍ چھُ لَگہِ ایٖمانَس، پنٛنہِ کھۄتہٕ زانُن بیٛاکھٕے چھُ جان۔ نَتہٕ یی بیٛاکھ یَپٲرۍ، آسہِ وۄنۍ کانٛہہ جَنٛدٕ موٗتہ، أسۍ وَٹو اَمہِ ساتہٕ پَلو پَنٕنۍ ہیوٚر ہیوٚر، ہیوٚر ہیوٚر، ہیوٚر ہیوٚر۔ نہٕ ژےٚ چھےٚ پَتہ، یہِ چھُ سانہِ کھۄتہٕ آسہِ بہتر یِہوٚے، سانہِ کھۄتہٕ ما آسہِ رُت یِہوٚے۔ أسۍ کیٛازِ؟ أمِس چھُ بدبوٗ۔ چھُنہ کانٛہہ وَنان یہِ تہِ، ہے، جَنٛدٕ موٗتہ یَپٲرۍ وٕچھ، مَلہٕ کوتاہ چھُس، ہُہ کوتاہ چھُس، یہِ کوتاہ چھُس۔ مگر أمِس چھُنہٕ پانَس تَران فِکرِ، ییٚلہِ پانہٕ بدبوٗہَس منٛز چھُ اَژان، تَمہِ ساتہٕ چھُنہٕ أمِس یاد روزان۔ وَنان، سُہ گوٚو کہِ پِشاب آو، بوٚڑ پِشاب۔ باتھ روٗمَس کُن وٕچھا کانٛہہ؟ لیٹریٖن منٛز کُن وٕچھا کانٛہہ؟ گژھی نہٕ تُہۍ، ییٚلہِ تَپٲرۍ نیرِ، سُہ دِوان یِتھ کٔنۍ تھوٚپ۔ یِتھ پٲٹھۍ تھاوُن تھوٚپ دِتھ۔ مگر ییٚمہِ ساتہٕ أمِس پَنٕنۍ مجبوٗری چھِ آسان، یہِ چھُ یَکدَم اَژان اَتھ لیٹریٖن منٛز، تَتہِ چھُ أمِس چھُنہ باتھ روٗمَس منٛز۔ تَمہِ ساتہٕ کیٛاہ چھُ کَران؟ تَمہِ ساتہٕ چھُ أمِس بدبوٗ۔ مگر تَمہِ ساتہٕ چھُ أمِس پَنُن غرض، تَمہِ ساتہٕ چھِ أمِس پَنٕنۍ مجبوٗری اورٕ نِوان۔ یِمے چیٖز گژھِ اِنسانَس خیال روزٕنۍ، مطلب، چھُ کیٛاہ یہِ وَنان وٕنہِ؟ نیرِ نہٕ اَمہِ منٛز کِہیٖنۍ۔ اِنسانَس کِہیٖنۍ۔ یوٗتاہ اِنسانَس صفٲیی گژھِ، دِل صاف، چشمہٕ پاک، مطلب، سونٛچُن تہِ پاک، وۄتھُن تہِ، بِہُن تہِ، تمام چیٖز۔ تہٕ خۄداوند کریٖم چھُنہ وٕچھان؟ یہِ چھُ ہر کانٛہہ چیٖز وٕچھان، کُس کیٛاہ چھُ کران۔ ظٲہرَس منٛز تہِ یُس یہِ وَوان، تہِ چھُ لونان۔ یِہوٚے چھُ کلامِ شیخ العالم سُنٛد اکھ مِصرٕ، تہٕ مگر أسۍ ہٮ۪کو نہٕ اَمیُک پوٗرٕ یَژھنٲیِتھ کینٛہہ۔ سُہ چھُنہٕ سون طاقتٕے۔ مگر وۄنۍ گوٚو یہِ کم زیادٕ فہم اَمہِ منٛز آو اِنسانَس، تیٖژ ہن تہِ ہیٚکہِ ؤنِتھ۔ تَمہِ منٛز تہِ ییٖوٕ تۄہہِ فٲیدٕ۔ تَتھ منٛز چھُنہٕ مطلب نۄقصان کینٛہہ۔ مطلب کَتھ پوٗز کُنہِ جایہِ، یہِ چھِ تھاوُن پننہِ جایہِ۔ یہِ چھُ أمۍ سٕنٛدۍ عٲب چھِنہٕ کُنہِ جایہِ نٔنۍ کَڑٕنۍ۔ اَتھ چھُ پردٕ۔ پردٕ آسان کَرُن۔ بوزُن، وٕچھُن، پَکُن۔ بوزُن، وٕچھُن تہٕ پَکُن۔ وَنُن چھُنہٕ یہِ کینٛہہ۔ اَصٕل بوزُن، وٕچھُن، پَکُن۔